ونٕچ ٲسٕکھ ژٕ دِودارو، کران اوسُس بہٕ شہجارو۔ ژٔٹِتھ نیٖنکھ تبر تارن، مزارن وُنہِ تہِ مجبوٗری۔ کوٗتاہ دود تہٕ غم، کۭتیٛاہ مُصیٖبت چھِ أمِس یتیٖمس آسان لگان۔ أمِس یتیٖمس چھِ سٲری دَکن ٹھونٛچن گِنٛدان۔ یہِ زانہِ سُے یُس اکھ یتیٖم آسہِ۔ ییٚمِس بٲے سُنٛد ویٖڈیو آسیو تۄہہِ وٕچھمُت۔ اکھ چھُ یہِ یتیٖم، بیٚیہِ چھُنہٕ أمِس کانٛہہ سہارا، بیٚیہِ أمۍ سٕے اِنسانس سۭتۍ یوٗتاہ ظُلم کرُن۔ یُس آلریڈی چھُ آسان یہِ یتیٖمی ہُنٛد دود، یہِ تنہٲیی ہٕنٛز ہانکل پھٔٹِس منٛز اویزان ٲسِتھ۔ کِتھ کٔنۍ چھُ یہِ آسان تنہِ تنہا یہِ دود للان، پتہٕ أمۍ سٕے یتیٖمس سۭتۍ یوٗتاہ ظُلم یِنہٕ کرنہٕ، یُس ماجہِ ہٕنٛدٮ۪ن آلوَن چھِ آسان ترسان، یُس ماجہِ مُلاقاتس چھُ گژھان قبرِ پٮ۪ٹھ۔ کُس جواب دِیِو دروازِ محشر؟ سۄ موج أمۍ سٕنٛز آسہِ نہٕ قبرِ منٛز تہِ پھیران لرِ لرِ پوترٕ اَمہٕ۔ ییٚلہِ موج زِندٕ تہِ چھِ آسان، یہِ چھِ آسان أمۍ سٕنٛدِ اولاد سٕنٛدِ خٲطرٕ آسان واریاہ پریشان۔ مان ژٕ، اگر اولادس ژیر گژھِ، موج چھِ آسان دروازس پٮ۪ٹھ، دارِ پٮ۪ٹھ نظرِ، وتن آسان وٕچھان، خبر آز کیٛازِ گوٚو ژیر، خبر وارٕ وتہِ آسہِ۔ وۄنۍ ییٚلہِ یِہوٚے موج مَرِ تہٕ پتہٕ آسہِ نا أمۍ سٕنٛدِس، یُس ماجہِ ہُنٛد روح چھُ آسان، یہِ تہِ آسہِ وٕچھان کہِ میٲنِس اولادس سۭتۍ کُس ظُلُم چھُ یِوان کرنہٕ، میٲنِس اولادس کۄم مُصیٖبت تہٕ غم چھِ مےٚ پتہٕ پٮ۪وان وٕچھِنۍ۔ سۄ موج آسہِ نہٕ قبرِ منٛز تہِ لرِ۔ جگر چھُ ژھٮ۪نان بحیثیت اِنسٲنیت، بوے کِتھ کٔنۍ اوس زارٕ زارٕ ودان۔ أمِس بٲے سٕنٛدِ خٲطرٕ کٔرۍزیو سٲری دُعا، اللہ تعالیٰ کٔرِن أمِس یِمو غمو تہٕ مُصیٖبتو۔ وٕچھِو پانے کیٛاہ چھُ موج مٔرِتھ أمِس یتیٖمس سۭتۍ یِوان سلوٗک کرنہٕ۔ یہِ چھُ وِزِ وِزِ، پرٛٮ۪تھ وِزِ اَکہِ اَکہِ چیٖزٕ خٲطرٕ ترسان۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ أکۍ سٕنٛدِس مٲلِس ماجہِ بصحیح تہٕ سلامت۔ بیٚیہِ کٔرِن پرٛٮ۪تھ أکِس نوجوانس پنٕنۍ رٲچھ تہٕ رفاقت۔ وۄنۍ چھِ لۄکٕٹ اکھ رِکویسٹ، اگر چینلہِ پٮ۪ٹھ گۄڈٕنِچ لَٹہِ، تیٚلہِ کٔرۍزیو چینل سبسکرایب۔ باقٕے چھُ اللہ حافظ۔ مُشتاق احمد لون صٲبُن لٔڑکہٕ حظ، تٔمۍ حظ مۄکلٲو میٛٲنۍ موج۔ بہٕ حظ اوسُس لۄکچار پٮ۪ٹھ ماجہِ سۭتۍ حظ۔ تِژھ پھِرِ حظ ٲس مےٚ ماجہِ ہٕنٛز ضوٚرَتھ، بہٕ حظ اوسُس لۄکُٹ۔ کوٗتاہ لۄکُٹ؟ بہٕ حظ اوسُس 4 وُہَر حظ۔ ییٚمہِ ساتہٕ موج ٲس؟ اَہَن حظ، آ، یِژھ پھِرِ حظ ٲس ڈایوٲرٕس گوٚو میٛانہِ ماجہِ، أسۍ حظ ٲسۍ زٕ بٲے۔ اَکھ حظ اوس لۄکُٹ، سُہ حظ گُزریٛو۔ سُہ موٗد؟ آ، سُہ حظ گُزریٛو، سُہ حظ اوس بٮ۪مار۔ اَہَن حظ، لۄکُٹ، سُہ حظ اوس بٮ۪مار۔ تہٕ سُہ حظ اوس بٮ۪مار، سُہ حظ گُزریٛو۔ تہٕ بہٕ حظ روٗدُس پَتہٕ ماموٗ نِش، بہٕ حظ روٗدُس نانہِ تہٕ بیٚیہِ ماجہِ۔ اچھا۔ واریاہ پھِرِ حظ نیوٗہَس بہٕ یِمو پنٛنیو مامو أمِس پنٛنِس مٲلِس نِش۔ دوٚپہَس، یہِ چھُے ژےٚ پَنُن بَچہٕ، یہِ رَٹَن ژٕ، یہِ سنٛبھالَن ژٕ۔ ٹھیٖک۔ سُہ نہ حظ چھُنہٕ مےٚ ٹوٹَل ایٚکسیٚپٹَے کَران، تِم حظ چھِ مےٚ واریاہ ظُلُم کَران، سُہ مول۔ واریاہ، واریاہ ظُلُم حظ کوٚر تٔمۍ مےٚ پٮ۪ٹھ۔ مےٚ نہ حظ چھُنہٕ سُہ دِوان آدھار کارڈ تہِ بَناونہٕ کِہیٖنۍ۔ واریاہ پھِرِ حظ ووٚن مےٚ تٔمِس، بہٕ چھُس نیٚچوٗ پَنُن اولاد۔ مےٚ دِتہٕ جاے، کِہیٖنۍ نہ حظ چھُنہٕ دِوان۔ موج؟ مےٚ حظ گُزرے موج، تَس حظ گٔے آز 5 ؤری گُزریمٕتِس۔ اَہَن حظ، مےٚ حظ لٔج 2 رٮ۪تۍ پاے، رٮ۪تۍ پاے مےٚ گُزرے، مےٚ چھِ موج گُزریمٕژ۔ بہٕ حظ اوسُس آسان ہُہ ٹرٛیکہِ سۭتۍ۔ اچھا، ٹرٛیکہِ سۭتۍ۔ اَہَن حظ، بہٕ حظ اوسُس آسان ٹرٛیکہِ سۭتۍ۔ مےٚ نہ حظ اوس نہٕ موبایل ووبایل کِہیٖنۍ۔ مےٚ حظ ٲس موج بٮ۪مار۔ بہٕ حظ آوُس ماجہِ نِش۔ مےٚ حظ ووٚن تَس، "مَما، ژٕ چھَکھ بٮ۪مار، بہٕ یِمہٕ ژےٚ نِش۔" دوٚپُن، "نہ، نیر گژھ گاڑِ سۭتۍ۔" بہٕ حظ گوٚوُس گاڑِ سۭتۍ، بہٕ حظ آوُس اورٕ۔ میٛانہِ ماجہِ حظ ٲسۍ گٔمٕتۍ 20 دۄہ گُزریمٕتِس۔ اچھا، 20 دۄہ۔ اَہَن حظ۔ ییٖتِس کالَس فون وون؟ کانٛہہ کَسٕے نہ حظ اوس میٛانٮ۪ن مامَن نمبر، میون نہ حظ اوس نہٕ موبایلٕے۔ نہ حظ چھِ مےٚ مامُن، نہ حظ چھِ مےٚ یہِ مامُن ہُنٛد نمبر۔ واریاہ پھِرِ حظ گوٚوُس بہٕ أمِس مٲلِس، مےٚ دوٚپ، "پاپا، بہٕ حظ چھُس چون اولاد۔ یہِ ژٕ وَنَکھ تہِ کَرٕ بہٕ، مگر مےٚ رَٹھ تہٕ پانَس نِش۔" تِم حظ چھِ مےٚ مٮ۪نٹٔلی ٹارچَر کَران تَتہِ۔ پُلیٖسَن حظ کٔرۍ واریاہ فٲصلہٕ تِمَن سۭتۍ۔ تَتہِ چھِ یِہوٚے کہِ ژےٚ چھُے چیٖز اولاد پَنُن، یہِ رَٹَن ژٕ پانَس نِش۔ أمِس چھِ، یہِ چھُ پَنُن نیٚچوٗ، أمِس چھِ پرٛٮ۪تھ کانٛہہ دِوان، قانوٗن تہِ دِوان، اِسلام تہِ دِوان، شریعت تہِ دِوان۔ سُہ حظ چھُ تَتہِ مجبوٗر گژھان، نِوان مےٚ پانَس سۭتۍ، پَتہٕ حظ چھِم گَرِ کَران مٮ۪نٹٔلی ٹارچَر تِم وَرٕ بٲے حظ۔ بہٕ حظ چھُس مٔزوٗرۍ کَران، ییٚتہِ حظ چھُس پَنُن پان پَکناوان وٕچھ حظ۔ مَزا مَزا حظ چھُس یَتھ سکوٗلَس منٛز حظ گژھان جاے، مَزا مَزا۔ یہِ کِتھ کٔنۍ چھِ کھوٚر، کِتھ کٔنۍ، یِمَن کیٛاہ چھُ؟ یہِ حظ چھُ تھوڑا بہت بوٗٹَس حظ گوٚمُت، تَوَے حظ سَر۔ بہٕ حظ اوسُس تۄہہِ واریاہَس کالَس پرٛاران سَر۔ تُہۍ یِیِو وٕچھِو حظ میٛٲنۍ حالت۔ ہَتھ فٲصلہٕ حظ کٔرۍ مےٚ پُلیٖسَن تٔمِس سۭتۍ، مگر سُہ نہ حظ چھُنہٕ مانان پُلیٖسَس تہِ کِہیٖنۍ۔ ٹوٹَل حظ چھُنہٕ سُہ مانٲنی کٲنٛسہِ سَر۔ یہِ شَڈ بَنوو مےٚ یَتَس، یہِ تہِ اوس پھٕٹراوان۔ یہِ حظ چھُ پھٕٹرومُت خبر کٕمو۔ یہِ حظ چھُ پھٕٹرومُت خبر کٕمو۔